اگر والدین میں سے کوئی ایک یا دونوں تمہارے پاس بڑھاپے کو پہنچ جائیں تو انہیں اف تک نہ کہو اور نہ انہیں جھڑکو، بلکہ ان سے عزت کے ساتھ بات کیا کرو۔ اور تمہارے پروردگار نے یہ حکم دیا ہے کہ اس کے سوا کسی کی عبادت نہ کرو اور والدین کے ساتھ اچھا سلوک کرو۔ اللہ تعالیٰ ہن ٲس اَسہِ اکھ بٔڑ نعمت عطا کٔرمٕژ۔ سۄ بٔڑ نعمت ٲس مول موج۔ اور یہ دعا کرو کہ یا رب، جس طرح انہوں نے میرے بچپن میں مجھے پالا ہے، آپ بھی ان کے ساتھ رحمت کا معاملہ کیجیے۔ افسوس چھُ کہِ اَسہِ کٔر اَتھ نعمتس بے قدری۔ سانٮ۪ن گرن منٛز چھِ آز بیٛارٮ۪ن چھِ قدر، ہوٗنٮ۪ن چھِ قدر، لیکن افسوس مٲلِس ماجہِ چھِنہٕ قدر کِہیٖنۍ۔ بد دعا کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم خطبہ ہیٚرِ پٮ۪ٹھ تشریف نِوان اور دعا چھِ کران حضرت جبریل امین اور آمین چھِ کران کائناتُک سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اکھ دعا کوٚرُکھ یہِ تہِ کہِ جبریل امینو دوٚپُکھ، ہلاک تہٕ برباد گٔژھِن سُہ شخص ییٚمِس مول موج اوس اور پتہٕ لٔجِس نہٕ مٲلِس ماجہِ قدر کران کِہیٖنۍ، مٲلِس ماجہِ کٔرٕن نہٕ خدمت کِہیٖنۍ، ہلاک تہٕ برباد گٔژھِن سُہ شخص۔ اور آمین کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس یہِ مول موج چھُ، یہِ چھِ اکھ واریاہ بٔڑ نعمت۔ افسوس چھُ کہِ أسۍ چھِ یِمن آز بے قدری کران۔ أسۍ چھِ پیٖرن تہٕ فقیٖرن گژھان دُعا خٲطرٕ۔ اگر ژٕ مٲلِس ماجہِ خدمت کرکھ اور چانہِ ماجہِ ہٕنٛدِ زبانہِ منٛز نیرِ دُعا، نیر گوٚبرا میون خۄداے کٔرنے آباد، چون بیڑا گژھِ پار۔ لیکن افسوس، اَسہِ کوٚر یِمن مٲلِس ماجہِ کٔر اَسہِ سٮ۪ٹھاہ بے قدری۔ أزِکۍ جوان چھِ مٲلِس ماجہِ واپس وۄتھان، أزچہِ کورِ چھِ ماجہِ واپس وۄتھان۔ حالانکہِ مول موج یہِ چھِ اَکہِ لٹہِ مِلان، یہِ چھِنہٕ بار بار مِلان کِہیٖنۍ۔ مٲلِس ماجہِ ہُنٛد چھُ واریاہ بے حد حق۔ اَکہِ لٹہِ چھُ رسول اکرم صلی اللہ علیہ وسلم، اگر مےٚ موج آسہِ ہا زِندٕ اور نٮ۪ماز آسہِ ہا پرناوان، یورٕ گژھِ ہا مےٚ آلو، دوٚپُن، بہٕ ژَٹہٕ ہا نٮ۪مازٕے گۄڈٕ، بوزٕ ہا بہٕ ماجہِ ہُنٛد آلو۔ بہٕ کَرٕہَس لبیک یا اُمی۔ اگر ژےٚ مول موج چھی رٲضۍ، ژےٚ چھی خۄدا تہِ رٲضۍ، ژےٚ چھی رسول اکرم صلی اللہ علیہ وسلم تہِ رٲضۍ۔ اگر ژےٚ مول موج ناراض چھی، ژےٚ چھی اللہ تہِ ناراض، ژےٚ چھی رسول اکرم صلی اللہ علیہ وسلم تہِ ناراض۔ صحابی اکھ آو نا، دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ نیرٕ ہا جہادس۔ دوٚپنَس، موج چھے زِندٕ؟ دوٚپنَس، آ یا رسول اللہ صلی اللہ علیہ وسلم، موج حظ چھم زِندٕ۔ دوٚپنَس، نیر ماجہِ کر خدمت، یِہوٚے چھی بوٚڑ جہاد۔ اویس قرنی رحمۃ اللہ علیہ اوس دۄہ راتھ تڑپان کہِ بہٕ کرٕ ہا دیٖدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن موج ٲسٕس افسوس، ماجہِ ہٕنٛدِ خدمتن دیُتنس نہٕ نیرنہٕ کِہیٖنۍ۔ اور حضور اکرم صلی اللہ علیہ وسلم ووٚن حضرت عمر فاروق رضی اللہ تعالیٰ عنہس، اگر میرے بعد کوئی نبی ہوتا تو وہ عمر بن خطاب ہوتے۔ عمر، عمر بن الخطاب۔ اور بیٚیہِ تہِ ٲسۍ کینٛہہ صحابی سۭتۍ۔ دوٚپُکھ، میون فلٲنۍ چھُ اکھ قرنس منٛز روزان، اویس قرنی رحمۃ اللہ علیہ، تٔمِس ؤنِو کہِ حضور صلی اللہ علیہ وسلم سوزے سلام۔ اور یُتھُے یِم صحابی درٛاے اور اویس قرنی رحمۃ اللہ علیہ نِش وٲتۍ، اور اویس قرنی رحمۃ اللہ علیہ دوٚپُس، حضور اکرم صلی اللہ علیہ وسلمو سوزے سلام اور دوٚپہے، میانہِ اُمتہٕ خٲطرٕ کٔرۍ زِ دُعا۔ آز چھِ سٲنۍ جوان، ٹرینڈ چھُ بنیومُت سٲنِس سماجس منٛز، اور کورِ تہِ چھِ اتھ منٛز مُلوث اور لڑکہٕ تہِ چھِ اتھ منٛز مُلوث۔ آز چھِ لڑکہٕ تہِ ٹیٹو تراوان اور کورِ تہِ ٹیٹو تراوان۔ یہ کیسا دین ہے؟ حضور اکرم صلی اللہ علیہ وسلم ہیٚچھنٲے أسۍ یِہوٚے۔ اور میونُے مُسلمان بوے چھُ ٹیٹو تراوان اور میٲنۍ مُسلمان بیٚنی چھِ ٹیٹو تراوان۔ اور یِم چھِ دعویٰ کران کہِ أسۍ آسو پگاہ محمد رسول اللہ صلی اللہ علیہ وسلم صفن منٛز کھڑا۔ حدیث چھِ، "من تشبہ قوما فہو منہم"۔ ییٚمۍ یتھ قومس سۭتۍ تشابہت کٔر، مشابہت کٔر، پگاہ وۄتھِ سُہ تٔتھۍ قومس سۭتۍ۔ اور أمۍ سُنٛد سٹرکچر، أمۍ سُنٛد حُلیہ چھُ یہوٗدٮ۪ن تہٕ نصارن ہُنٛد۔ اور یہِ چھےٚ توقع کران کہِ بہٕ آسہٕ پگاہ محمد رسول صفس منٛز کھڑا۔ یاد کر سُہ دۄہ ییٚلہِ روزِ محشر لگہِ اور سٲری گژھن کھڑا اور صف در صف آسن سٲری اور محمد رسول اللہ سُنٛد صف آسہِ الگ اور مُسلمان آسن اتھ منٛز۔ اور اللہ بچٲیِن، اللہ بچٲیِن، ژٕ آسکھ یہوٗدٮ۪ن تہٕ نصارن منٛز۔ اور یِم لڑکی ٹیٹو تراوان چھِ، کیٛاہ یہِ تہٕ بیٚیہِ پردٕ کرن واجٮ۪ن کوٗر گژھِ ہا برابر؟ کیا اللہ ان کو کل ایک ساتھ اٹھائے گا؟ کل حساب ہوگا، سورُے نیرِ الگ، توٚمُل نیرِ الگ، کنہٕ نیرِ الگ، یِتھَے پٲٹھۍ نیرن تَتہِ سٲری الگ۔ وٕنکیٚس چھِ سٲری صف در صف، پگاہ گژھن تمام نیرن تَتہِ الگ۔ یُتھُے اللہ تعالیٰ، "وامتازوا الیوم ایھا المجرمون"، اے مجرمو، الگ گٔژھِو، آج تم الگ ہو جاؤ، آج آپ کو اجازت نہیں ہے ان میں بیٹھنے کی۔ ییٚتہِ چھِ سٲری رلہٕ، ییٚتہِ چھِ نیک تہٕ نیکوکار تہِ، ییٚتہِ چھِ بدکار تہِ، سٲری چھِ رلہٕ۔ اور اللہ تعالیٰ سُنٛد فضل کرم چھُ کہِ اللہ تعالیٰ چھُ پردٕ کٔرِتھ سارنٕے، لیکن تتہِ روزِ نہٕ کٕہٕنۍ تہِ پردٕ۔ بد نیرن الگ، نیک نیرن الگ۔ اور تمہِ ساتن کُس بُتھ ہٲیِو تُہۍ محمد رسول اللہ صلی اللہ علیہ وسلم؟ مرحبا چھِ تِمن کورٮ۪ن یِم أزکِس دورس منٛز وٕنکیٚس تہِ پردٕ چھِ کران۔ اللہ تعالیٰ کٔرِن تِمن تِہنٛدِس پردس کٔرِن حفاظت، تِہنٛدِس عصمتس کٔرِن حفاظت۔